بیمار مجلسہِ منٛز، بحق جناب زینب، بیمار مستوراتن منٛز، بحق فاطمۃ الزہرا، یا اللہ سارنٕے کر شفایہِ کاملہ عطا۔ آمین۔ ییٚلہِ أمۍ نظر کٔر علی مرتضیٰ، انشاءاللہ سٲنۍ مُشکِل تہِ گژھن آسان۔ اَسہِ تہِ نظرا کرکھ ناگ سا۔ یانہِ کرن سلام شاہ مرحبا کرے۔ سورُے مُرادے تورے وٲتۍ۔ نظر کٔر علی مرتضیٰ۔ دوٚپُن بابا، کربلا یاد آو میانہِ بابا۔ وۄنۍ وَنو یِمن اَنٮ۪ن، یِمن أچھن یہِ وَدَن، ہا؟ ییٚلہِ نظر کٔر علی مرتضیٰ، یِتھ کٔنۍ ما بزبانِ حال کورِ مول چھُس نا برونٛہہ کنہِ، یِتھ کٔنۍ ما آسن ووٚنمُت بزبانِ حال۔ دوٚپُن پانو زینب زنجیٖر کران نظر کٔر یِمو علی مرتضیٰ۔ یوتام ہاوان سٲیلس خزان، کوٚرہس ارشادے تُل یوٗتاہ ہیٚکھ۔ یہِ چھِ مجلسٕے وَنان، ییٚتہِ چھِ زہرا بِہِتھ۔ یا اللہ قسم جی جناب زینب سُنٛد۔ زٔمیٖن پٮ۪ٹھ بدلے اعمال۔ پروردگارن بدلو اعمال آسمان۔ أسۍ چھِ گۄناہگار، یا اللہ قسم جی آبدارِ کربلا۔ قسم چھی جناب عباس سٕنٛدٮ۪ن بازوَن، رحمتِ باران کر عطا۔ منٛگُن چھُنہ آب اَسہِ آزاد۔ دوست منٛگو، دَپوس أسۍ نیرو یہِ عباس۔ چھَنہٕ دروازٕ پٮ۪ٹھ کوٚت گژھُن؟ علی مرتضیٰ سٕنٛدِ پوترٕ پتھر بِہِو نا، تیٚلہِ چھُ امام حسین، پتہٕ مےٚ کرو پتھر بِہِتھ۔ مگر بڑِ بڑِ گژھِ وَنُن۔ ییٚمہِ کورِ مول قرض دار۔ دعا دِیِو نا یا حسین کٔرِو۔ دما دما کٔنی کریال۔ امام حسین۔ امام حسین کورِ مالہِ پاک۔ تُہٕنٛدِسٕے کورِ مٲلِس امام حسین۔ بوزنے کربلا کتھ کا سورہ بنے امام حسین ناو۔ پتہٕ بِہِو، تُہۍ وٕچھِو امام حسین۔ بساس خط امام حسینس۔ ییٚلہِ خط پوٚر مظلومِ کربلا۔ دۄگن یہِ نا وزنہٕ پٲٹھۍ ونان، یہِ ما گوٚو؟ ییٚلہِ امام حسینس بساس نامہٕ لیکھان سیاہ کوٗفی روز۔ لیکھنس یا حسین، عالمٕکۍ سایو چھِو تُہۍ۔ تُہۍ چھِو گُمراہ، واتیو تۄہہِ حج، خدایو چھُ حجتِ۔ زہرا سُنٛد جانِ جگر، خدایو نواسے رسول۔ ییٚلہِ یہِ پوٚر نا امام حسینن، ییٚلہِ یہِ پوٚر مظلومِ کربلاہن کیٛاہ کوٚرُن؟ آ ووٚنُن ما دۄکھٕ لد پاک۔ ییٚتہِ چھا بٮ۪مار کانٛہہ؟ ییٚتہِ چھا زوار کانٛہہ؟ وۄنۍ کس پرٛاران چھُ؟ کٕہٕنۍ روزِ نہٕ مجلسہِ منٛز بِہِتھ۔ ادٕ اوس تِمن خطن پران زار زار ودان امام حسین۔ علی اکبر مریم پانو، زینب زنجیر کرن پانو۔ خطن پران زار زار۔ امام حسین۔ حسینٕکۍ مظلوٗم پاک۔ تِمن خطن وُچھان زار زار ودان۔ اوسُم گرِ گرِ فرماوان رسول سبحان، ووتُے سُے وعدے از پاک۔ امام حسین پتھر بیٚہوان۔ صرف گژھِ مےٚ پتھر بِہِتھ تُہُنٛد اوٚش۔ ودان چھُ حسین۔ زینبن بوٗز آواز، دوٚپنس، بایو، چٲنۍ ودنن جلا کوٚرُس بِجلا۔ یِم صاحبِ دِل آسن تِمے ہارن اوٚش۔ بہٕ چھَس یام بیٖب زینب اوٚش ہاران، دِوان فریادے آے الہی پروردگارا، قسم چھُے جناب زینب۔ امام حسین چھے دِلی۔ بہٕ چھَس یام حضرت زینب اوٚش ہاران، آے کیٛازِ ودان میانہِ بایہِ؟ دوٚپنس، مےٚ چھُم نہٕ پنُن لگان۔ اما گژھکھ حیران، ہٮ۪تھ میٲنۍ اولادے۔ بیٚیہِ دِیو ژےٚ أسیٖر کرنہٕ۔ آ خدایا، دوٚپ یہِ امام۔ پھر ونے جلالے بادشاہ۔ امام حسین کتھ ودان؟ حٲجی چھُ رۄخصت منٛگُن، یہِ چھُ رۄخصت ہمساین گژھان۔ حسین کس گژھِ؟ دپان بٔڈۍ بابٕنۍ قبر رٔٹٕن نالہٕ مٔنٛزۍ۔ دوٚپنس بٔڈۍ بابو، کربلا ضروٗر ییٖزٮ۪م بٔڈۍ بابو۔ صٲب سپنے مسافر۔ یا دھوکہٕ دِیِو امام حسین ناو۔ تی چھُم ارادے گژھٕ مُسافِر گژھٕ کوٚت؟ اَتھ چھےٚ گواہ حضرت زہرا۔ گژھٕ کوٚت؟ اَتھ چھِ گواہ فاطمہ زہرا۔ سورُے کربلا ووت حسین۔ سورُے کربلا ووٚنُن أکسٕے بندس منٛز۔ کربلا ضروٗری زم بٔڑ بار۔ بیٚہوان چھا ییٚتہِ کانٛہہ؟ اگر ہیٚکہِ ساد روٗزِتھ، بہٕ ہسا بہٕ سپنَے مُسافِر گژھٕ کوٚت؟ کٲنٛسہِ چھُنہٕ اجازت مےٚ سۭتۍ وۄنۍ بِہِتھ۔ حسینن ووٚٹھ کربلا، سٲری ہٮ۪کن سال روٗزِتھ۔ وٲتِتھ کربلا کٔرۍ زٮ۪م دُعا حسین۔ آواز گژھٕنۍ۔ کٔرۍزٮ۪م دُعا حسین۔ حسین درٛاو، کوٚت ووت؟ دٮ۪دِ ہٕنٛزِ قبرِ کُن کوٚر نظر۔ حسینٕنۍ پوٚتُر وٲتِتھ کربلا کٔرۍزٮ۪م دُعا۔ نظر کٔرٕن یِمن دٮ۪دِ ہٕنٛزِ قبرِ کُن۔ اَتہِ کیٛاہ وُچھُن؟ دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ لیلہٕ کران۔ وُچھ تہٕ آستانہِ جناب۔ اُستاد چھےٚ زینب، دٮ۪دِ سۭتۍ چھےٚ کتھٕ کران، دوٚپنس، دٮ۪دی اوے، کربلا ضروٗر ییٖزٮ۪م۔ تَمہِ ساتہٕ ییٖزٮ۪م۔ آسے اُستادے خدایا، بس، بس، بیٚہمو، امام حسین چھُ دِنۍ۔ مےٚ دِتُکھ قسم، تیٚلہِ چھو مظلوٗمِ کربلا، پتھر بیٚہہ۔ یا حسین کٔرِتھ دِمو دعا۔ ژےٚ پان شیٚنگِتھ روٗد ہم، وۄنۍ دۄہ کھن کیُتھ روٗد سَے اِستاد۔ ؤلِو، جمع چھُنا گٔمٕتۍ؟ جمع چھُنا گٔمٕتۍ؟ گۄناہ گار چھِ۔ توسل کرو جناب عباسس۔ دپُس، یا عباس، قسم چھی جناب سکینہ۔ تٔمِس ما بنیو آب؟ مگر اَسہِ چھے آبٕچ ضروٗرت۔ اَسہِ چھِ روٗدٕچ ضروٗرت۔ یا اللہ، قسم چھی جناب عباس۔ رحمتِ باران کر عطا۔ ؤلِو آبٕے وَن نا، آبٕے وَن۔ دَپان ییٚلہِ خیمن گوٚرُکھ نار، دوٚپُس، یا مولا، أمِس کورِ مٲلِس کُن کوٚرُتھ نظر ووتُس۔ کَتہِ اوسُکھ؟ کَتہِ اوسُکھ؟ مولا دَپہِ، بہٕ آس۔ کر؟ ییٚلہِ شامِ غریٖبا زینبن کٔرۍ سٲری جمع۔ یۄس أچھ آسہِ صاحبِ دِل، تَتھ رُکہِ نہٕ أچھ۔ یۄس نہٕ وَسہِ، سۄ آسہِ بدقٕسمت۔ بدقٕسمت أچھ آسہِ۔ دَپان، سٲری کٔرِن جمع۔ اُمہِ کُلثوم تھٲوٕن اَکہِ طرفہٕ، فِضہٕ تھٲوٕن اَکہِ طرفہٕ۔ نٮ۪صٕف شبس گوٚو صدا۔ اُمہِ کُلثومن دیُت صدا، زینب آیہِ لاران۔ دوٚپنس، کیٛاہ گوٚو؟ دوٚپنس، مےٚ وُچھ جانورا، یا چھےٚ سیاہ یپٲرۍ پکان۔ گُرۍ سوارا چھُ۔ زینبن دوٚپُس، ژٕ بیٚہہ پتھر۔ زینب درٛایہِ برٛونٛہہ کُن۔ اَتہِ وُچھُن سوار۔ سوار وُچھُن۔ دوٚپنس، سوار دوٗر روز، یِم چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ یِم ہا چھِ ناموسے فاطمہ زہرا۔ یِم کھوژنم۔ سوارن تُل نقاب۔ زینبن وُچھ باب علی مرتضیٰ۔ اللہ اکبر۔ ییٚتی چھُوا؟ زینب کیٛاہ گژھِ کرٕنۍ؟ زینب گژھِ نالہٕ مَتہِ رٹٕنۍ بابس۔ دپان گژھٮ۪س، بابا، بابا، عباس ڈولا، علی اکبر ڈولا، علی اصغر ڈولا۔ بابا، بابا، زینبس کیُتھ ژار۔ بابا، بیمارس کیُتھ دستار۔ زینب گژھِ نا وَنٕنۍ؟ دَپان، نہ، یہِ گوٚو نہٕ۔ دَپان، اَتہِ گوٚو نہٕ یہِ۔ زینب ژٔج۔ ییٚلہِ باب وُچھُن زینب ژٔج، کوٚت گٔے لاران آیہِ؟ یِمن بچن منٛز روٗد اِستاد۔ فِضس دوٚپُن، فِضا، جلدی یور۔ دوٚپنس، اکھ بٲے، کیٛاہ گوٚو؟ دوٚپنس، یتھ میدانس نیر، میدانس پھیر، کُنہِ جایہِ وُچھ دٔزمٕژ کوٗژا ما چھےٚ پتھر۔ چھِ امام حسینٕچ، مےٚ چھا التماس کوٚرمُت۔ یہِ کہٕنٛدِ کھنٛجہِ۔ یا اللہ، قسم چھُے جناب عباس، اسہِ سارنٕے کر کربلا واتُن نصیب۔ یِم بے اولاد، ییٚمے ؤری کرُکھ اولاد صالح عطا۔ اسہِ سارنٕے کر بحق فاطمۃ الزہرا زینب زیارت نصیب۔ یا اللہ، رحمت باران کر عطا۔ توسل کر، یہِ مصرٕ کر ہدیہ جناب عباسس۔ امہِ کے برکت، امہِ کے برکت خدا سوزِ آب۔ یہِ کہٕنٛدِ کھنٛجہِ رن میانہِ بابا۔ پتھر بِہِو تُہۍ چھِو امام حسین۔ یُس تھوٚد وۄتھِ، سُہ گژھِ ماتم کرُن۔ پتھر بِہِو۔ آواز دیٖزِ مےٚ ودنٕچ۔ ودنٕچ آواز، بیٚیہِ رٔٹۍزٮ۪م، یِمو کوٚرُم التماس۔ پانہٕ تہِ چھُم تمنا، واریاہن جاین کوٚرُم التماس، أکِس صبا روٗد۔ بہٕ کیٛاہ وَنہٕ، بہٕ دِمہٕ جناب سکینٕنۍ آواز عباسس۔ بہٕ دِمہٕ آواز جناب زینبٕنۍ، اَمے آوازُک قسم دِمہٕ۔ کس؟ علی مرتضیٰ ہس۔ امام حسینس، یا اللہ رحمت باران کر عطا۔ یہِ نا وجہ تُلِو، پتھر ووٚنمو نا بِہِو، پتھر تہِ ووٚنمو۔ وجہ تُلزٮ۪م نہٕ، صرف ودُن۔ جناب سکینن دیُت آواز، مگر زینبن تہِ دِژ آواز۔ سکینن کوٚر رۄخ امام حسینس کُن، زینبن کوٚر رۄخ فرات کُن۔ نظر چھس نجف کُن، کتھ چھِ کران عباسس سۭتۍ۔ آواز کیٛاہ دِژٕن؟ یہِ نا وجہ تُلِو۔ ملہٕ وٲجنس۔ دورا دِیِو نا۔ ملہٕ وٲجنس بہٕ مرٕ گا۔ ؤنِو ملہٕ وٲجنس بہٕ مرٕ گا۔ اے بدا بدا ؤنِو ملہٕ وٲجنس بہٕ مرٕ گا۔ تُہۍ ؤنِو مےٚ سۭتۍ۔ بیٚیہِ وَنو ودا ودا ملہٕ وٲجنس بہٕ مرٕ گا۔ کرنا بہٕ خاک بر سر۔ بہٕ زار زارو۔ ولو یِکھنا میانہِ غم خارو۔ تُہۍ کٔرِو مےٚ گۄڈٕ ودنُے یوت، دوٚپ تُل مےٚ پتہٕ۔ مگر تِتھ کٔنۍ ؤنۍ زِ یِتھ کٔنۍ زینبن دیُت ودنٕچ آواز۔ تریشہِ با۔